تعبیر دوپن امامن کیا ہیوت میانہ خاطر جنتس امامن کیا ہیوت دنیا شاید میں دنیا من زیادہ کالس روزن شاید میں جلدی مر توے کھوت امامن میانہ خاطر دنیا بدل تر خاطر گھر بہ کوکن اس لیے ساتن گھر ووت نا پنن نیچی بلے تمن دپن ہتو کیا اس کرن تمن سۭتۍ کوٚر پتہٕ دوٚپنکھ یہ سند ہے یہ چھو نہٕ تۄہہِ لگیو نہٕ یہ چھنہٕ دُنیہِکۍ کُنہِ گرٕچ سند یہ لگیو نہٕ تۄہہِ یہ سند ہا ییٚلہِ بہٕ مرٕ یا ترٲیزیو مے سۭتۍ میٲنِس کفنس منٛز قبرِ منٛز یہ ترٲیزیو مے سۭتۍ کٔر تھٲوٕن ؤصیت کٔرِتھ پٔزی پٲٹھۍ مول نیٚچوو کٔرۍ ؤصیتس پٮ۪ٹھ عمل یہ شہادت نام کتٮ۪تھ چھُو تھاوُن أتی تھٲوٕکھ کیٛاہ یہِ سند کفن کوٚرُکھ بنٛد ترٛووُکھ قبرِ منٛز لحد کٔرٕکھ بنٛد کوٚرُکھ دفن کتاب لیکھان یم کتابن منٛز یہِ واقعہ چھنہٕ لیکھِتھ تِم لیکھان دٔیمہِ دۄہ ہسا آو نیٚچُو دٔیمہِ دۄہ آو نیٚچُو فاتح پرنہٕ خٲطرٕ مٲلِس قبرِ یُتھُے قبرِ پٮ۪ٹھ ووت اتہِ وٕچھُن کیٛاہتام کاکُد چھُ یہ کاکُد ییٚمہِ ساتہٕ تُلُن تہٕ پوٚرُن تعجب کوٚر یہ سُے کاکُد چھُ یُس راتھ اسہِ قبرِ منٛز اوس روٗدمُت یہ کِتھ پٲٹھۍ درٛاو نٮ۪بر تۄہہِ چھو کِتھ کیٛازِ درٛاو نٮ۪بر یہ درٛاو اس لیے نٮ۪بر تاکہِ اسہِ گژھِ یقیٖن اگر یہ پیغمبر کٲنٛسہِ جنتٕچ بشارت چھُ دِوان یِم چھِنہٕ الفاظٕے ییٚتہِ آسان کینٛہہ یہِ چھُ حقیٖقت آسان اگر امام کٲنٛسہِ جنتٕچ بشارت دی یہ چھُنہٕ آسان فقط الفاظ یم چھِنہٕ آسان فقط لفظ یہ چھِنہٕ آسان فقط کتھٕے یٲژ کینٛہہ یہ چھُ آسان اکھ حقیٖقت یہ چھُ آسان اڈل حقیٖقت أمۍ تُل یہِ کاکُد پوٚرُن یہِ چھُ سُے کاکُد اتھ منٛز ٲسۍ شاہ عبارت اتھ منٛز ٲسۍ تِمے سطر مگر تلہٕ کَنۍ چھس اکھ سطر اضافہٕ گوٚمُت سطر چھِ تِمے مگر تلہٕ کَنۍ چھس اکھ سطر گوٚمُت سُہ اوس راتھ تلہٕ کَنۍ کیٛاہ چھُ اتھ لیکھِتھ تلہٕ کَنۍ چھُ اتھ لیکھِتھ میانیو وٲرثو میٲنۍ مولا امام جعفر صادق علیہ السلامن کوٚر پنُن وعدٕ پوٗرٕ بہٕ چھُس وٕنکیٚنس تٔتھۍ گرس منٛز یُس گرٕ امام جعفر صادق علیہ السلامن میانہِ خٲطرٕ جنتس منٛز اوس بس امام جعفر صادق علیہ السلام کیا یژھان اسہِ ونُن امہِ واقعس سۭتۍ اکُے چیٖز آسان یمن پونسن یہ نفر دنیہُک گرٕ اوس یژھان تِمنٕے پونسن ہیانو امامن یہ کتیُک گرٕ کمہِ سۭتۍ نیت سۭتۍ ژےٚ چھُیا دُنیہُک گرٕ ضوٚرتھ کِنہٕ ژےٚ چھُے ٲخرتُک گرٕ ضوٚرتھ اس لیے ییٚمہِ ساتن امام حسین علیہ السلام سٕنٛدِ مجلس منٛز یہِ ژےٚ ٲسنٕے صاف مُشکل ژےٚ ٲسنٕے گرس منٛز بٮ۪مار ژےٚ ٲسی سختی مگر یُتھُے امام حسین سٕنٛدِ مجلس منٛز یہِ یم چیٖز ترٛاو نٮ۪بر یم چیٖز مہ ون امام حسینس پاے چھو کیٛازِ خبر اتہِ ما آسہِ حضرت زہرا سۄ ما دپہِ یہِ میٲنِس حُسینس ون مےٚ آو نہٕ کُنہِ پنُن مُشکل خبر اتہِ ما ونہِ حضرت زینب سلام اللہ علیہ مےٚ ہا ییٖژاہ مُشکل بٲیِس ژٕ کیٛاہ پنُن مُشکل ہا تھومُت اسہِ آو پنُن بیمار میدانِ کربلاہس منٛز ژٕ کیٛاہ پنُن بیمار ہا تھومُت پنٕنۍ مُشکل مہ ون امام حسینس اخلاصٕچ حد چھِ یِہوٚے أسۍ چھِ منگان أسۍ چھِ دعا منگان سُہ مٔنگِو تُہۍ مگر اخلاصٕچ حد چھِ یہِ پنٕنۍ مُصیبت چھنہٕ ونٕنۍ اتہِ یوٗتاہ گژھِ آسُن اخلاص ییٚمہِ ساتہٕ امام حسین سٕنٛدِ مجلس منٛز یِکھ یِتھ پٲٹھۍ ژےٚ چھُے باسان امام حسین چھُ یوٗتاہ تنگ دست ژےٚ چھُے باسان امام حسین چھُ یوٗتاہ کم دِنہٕ وول ژےٚ ووٚنُتھ نہٕ مُشکل مگر امام حسینس چھنہٕ چانٮ۪ن مُشکلن پٮ۪ٹھ نظر ژےٚ ما ووٚنُتھ پنُن مُشکل
مگر اتنا فاطمہ زہرا تمس چھنا پاے ژے چھے مشکل تم چھ پاے ژے چھے مشکل فرشتہ گژھن تعجب کرن کیُتھ انسان آئی کیُتھ عزادار ییٚمِس پنٕنۍ ساس مشکل مگر أمۍ ترٛٲومٕژ سارے یہِ اِمام حُسین سٕنٛدِ مشکل وجہ اکھ چیٖز ونو بہٕ ییٚمہِ ساتہٕ ژٕ یِتھ پٲٹھۍ یہِ پگاہ محرمس منٛز اِمام حُسین سٕنٛدٮ۪ن مجلسن منٛز اگرے 10 دۄہن یہِ خلوٗص تھوٚوُتھ نا جٲری 10 دۄہہِ پتہٕ وٕچھکھ تِم سٲری مشکل گٔے آسان کیازِ ییٚمہِ ساتہٕ ژٕ یِتھ پٲٹھۍ آو اِمام حُسینس چھُنہ پاے ژےٚ چھُے مشکل امام حسین چھُ پننِس بٲیِس حضرت عباس علیہ الصلوۃ والسلام سوزان عباس أمِس آسہِ مشکل گژھو أمۍ سُنٛد مشکل کرو حل گژھو أمۍ سُنٛد بور تُلو بور تُلن وول اوس نا امام حسین سُنٛد کُس حضرت عباس علیہ السلام ژٕ ترووُتھ پنُن بور نٮ۪بر ژٕ اکھ امام حسین سٕنٛدِ خٲطرٕ امام حسین سوزی حضرت عباس علیہ الصلوۃ والسلام دپان نجفس منٛز ہسا اوس عزادٲری ہٕنٛز مجلس عزادٲری ہٕنٛز مجلس اکھ ٲس اکھ پیرالایسز اوس گوٚمُت تٔمِس اوس فالج گوٚمُت سُہ اوس نہٕ ہٮ۪کان حرکت کٔرِتھ یہِ تہِ اوٚنُکھ اتھ مجلس منٛز یہِ تہِ اوٚنُکھ اتھ مجلس منٛز یہِ تہِ چھُ بِہِتھ ممبرس پٮ۪ٹھ اوس عٲلم أمۍ پوٚر خۄطبہٕ وۄطبہٕ أمۍ پوٚر واز تمہِ پتہٕ یُس نوا خان اوس تٔمۍ پٔرۍ نوا عزادٲری گٔے جزا فضا گوٚو لُکھ ؤتھۍ چھِ تھوٚد بٕتھِ دٔگۍ تُلان تہٕ بٕتھِ بٕتھِ دِوان سٲری چھِ بُلاوان حضرت عباس علیہ الصلوۃ والسلام یہِ فالج زادٕ چھُ پننہِ جایہِ سونٛچان بہٕ چھُس نہٕ ہٮ۪کان تھوٚد ؤتھِتھ یہِ چھُ وۄنۍ سونٛچٲنی دپان أمِس ہسا آو اکھ نفر نزدیٖک دوٚپنس وَتھ ژٕ کوٚن چھُکھ نہٕ وۄتھان دوٚپنس بہٕ ہٮ۪کہٕ نہٕ ؤتھِتھ کینٛہہ مےٚ چھنہٕ قوتٕے تھوٚد وۄتھنہٕ خٲطرٕ بہٕ ہٮ۪کہٕ نہٕ تھوٚد ؤتھِتھ کینٛہہ سُہ چھُس بیٚیہِ اصرار کران مےٚ دوٚپ وۄنۍ نا وَتھ تھوٚد مےٚ دوٚپ وۄنۍ نا وَتھ تھوٚد وَتھ یہِ چھُنہٕ وۄتھان کینٛہہ ییٚمہِ ساتہٕ بہٕ بیٚیہِ سُہ اصرار چھُس کران دپان چھُس مےٚ دوٚپ وۄنۍ نا تھوٚد وَتھ ژٕ کونا چھُکھ نہٕ تھوٚد وۄتھان دپان چھُس اگرے ژٕ وۄنۍ یوٗتاہ اصرار چھُکھ کران تُلہٕ مےٚ دِ پنٕنۍ اَتھٕ بہٕ کرٕ چٲنِس اَتھس تھپھ بہٕ وۄتھٕ تھوٚد اورٕ چھُس یہِ نفر ونان دپان چھُس مےٚ نہ چھِنہٕ اَتھٕ نہ تُلہٕ وۄتھو تھوٚد ییٚمہِ ساتہٕ ژٕ یِکھ تِم چھِنہ یِوان چٲنہِ ہمدردی کرنہٕ خٲطرٕ تِم چھِنہ یِوان ژےٚ تھوٚد تُلنہٕ خٲطرٕ خبر کۭژاہ سختی تہِ آسنے تِم چھِ یِوان امام حسین علیہ الصلوۃ والسلام اوس نہ أمسٕے علمدارس پٮ۪ٹھ أمسٕے کداورس پٮ۪ٹھ اوسُس نہ بروسہٕ اسلیے ییٚمہِ ساتہٕ یِوان چھِ اجازت منٛگنہٕ خٲطرٕ امام حسین چھُس نہٕ اجازت دِوان بار بار چھُ یِوان حضرت عباس علیہ السلام اجازت منٛگنہٕ خٲطرٕ مگر امام حسین چھُس نہٕ اجازت دِوان ییٚلہِ اصرار کران حضرت عباس علیہ السلامس ونان دپان چھُس عباس ژٕ چھُکھ نہ میانہِ لشکرُک سپاہ سالار ژٕ چھُکھ نہ علمدار اور چھُس حضرت عباس علیہ السلام ونان دپان چھُس مولا وۄنۍ کُس لشکر روٗد کٕہٕنۍ حظ روٗد نہٕ بہٕ کمہِ لشکرُک چھُس علمدار دپان چھُس عباس ژٕ چھُکھ نہ زینب سٕنٛدِ پردُک نگہبان ژٕ چھُکھ نہ سقایے سکیٖنہ سکیٖنہس آب انن وول بہٕ نہ دِمے نہٕ ژےٚ اجازت امام حسین چھُنہٕ اجازت دِوان کینٛہہ حضرت عباس چھُ بیٚیہِ نیران ییٚمہِ ساتہٕ خیٖمہٕ نٮ۪بر درٛاو اَتہِ چھُ وٕچھان أکِس جایہِ حضرت سکیٖنہ أمۍ کرِمَژٕ کینٛہہ مشقہٕ جمع ییٚمہِ ساتہٕ أمۍ وٕچھ حضرت عباس یِوان دوٚپنس چچ بابہٕ خۭمن منٛز چھُنہٕ تریشہِ قطرٕ تہِ بچہِ چھِ اللہ تش کران آسہِ نا اکھ تریشہِ داما یِم چٮ۪ہن تریش حضرت عباس علیہ الصلوۃ والسلام چھِ حضرت سکیٖنس ونان دپان چھُس سکیٖنہ اگرے ژٕ میٲنۍ سُفٲرِش کرکھ پننِس بابس امام حسینس نِش ول بہٕ انہٕ تریش صرف کر پننِس بابس نِش میٲنۍ سُفٲرِش حضرت سکیٖنہ تہٕ حضرت عباس درٛاو وۄنۍ چھُنہٕ حضرت عباس اتھس تھپھ کٔرِتھ حضرت سکیٖنس کینٛہہ بلکہِ حضرت سکیٖنٕے چھِ حضرت عباسس تھپھ کٔرِتھ پکناوان پننِس بابس امام حسینس ییٚمہِ ساتہٕ امام حسینس نِش وٲتۍ
حضرت سکینہ چھس دپان دپان چھس بابا دکھ نا اجازت میٲنِس چچہِ بابس یہ ہنا بچن خٲطرٕ آب یم ساتن امام حسینن بوز نا حضرت سکینہ سُنٛد گۄڈٕ ووٚنُن حضرت سکینہ جواب گۄڈٕ ووٚنُن حضرت عباس جواب دوٚپمس عباس بہٕ نہ دِمہے نہٕ ژےٚ اجازت کینٛہہ مگر آز حظ چھتھ ساروی کھۄتہٕ بٔڑ سُپٲرِش أنمٕژ آز حظ چھتھ حضرت سکینہ سٕنٛز سُپٲرِش أنمٕژ أمۍ سُنٛد ناو چھُس نہٕ بہٕ ٹالان کینٛہہ گژھِ دِ اَتھ چھِ اجازت امہِ پتہٕ چھِ اکھ کتھ ونان حضرت سکینہس دپان چھِ سکینہ آز دِمے بہٕ چٲنِس چچہِ بابس اجازت یہ گژھی آب اننہٕ خٲطرٕ مگر پتہٕ پگاہ ییٚمہِ ساتن تماچہِ تراونٕے پگاہ ییٚمہِ ساتن برٕکہٕ نِنٕے تمہِ ساتن ژھانڈ زن نہٕ چچہِ بابہٕ تِکیازِ چچہِ بابہٕ یی نہٕ تمہِ ساتن امام حسین علیہ الصلوۃ والسلامس اجازت ملِتھ حضرت شکین سٕنٛز مشق رٔٹِتھ چھُ حضرت عباس علیہ الصلوۃ والسلام مٲدانس کُن نیران امام حسین چھُس پتہٕ پتہٕ نیران خیمہٕ دروازس پٮ۪ٹھ ییٚمہِ ساتن حضرت عباس گوٚو وۄنۍ آب اننہٕ خٲطرٕ دپان دُشمنو کوٚر دٔچھِنۍ کھووٕرۍ گیرٕ ییٚمہِ ساتن گیرٕ کوٚرُکھ جنگ گوٚو شروٗع گردو غُبار ووٚتھ اتھ گردو غُبارس منٛز چھُنہٕ امام حسینس پنُن بوے حضرت عباس اتھِ یِوان کینٛہہ مگر امام حسینس کیاہ اتھِ یِوان امام حسینس دوٗرے اکھ چیٖز یِوان اتھِ ییٚمہِ سۭتۍ أمِس یہ اطمینان چھُ عباس چھُ زندے کیاہ چھُس اتھِ یِوان علم چھس اتھِ یِوان علم پٮ۪ٹھ نظر ترٲیِتھ حضرت عباس چھُ زندے یِہے علم چھُ پکان یہِ چھُ بۄن کُن گژھان یہِ ؤژھ اکہِ لٹہِ فراتس منٛز امام حسینس توٚر فِکرِ حضرت عباس ووت فراتس منٛز آب اننہٕ خٲطرٕ اکہِ لٹہِ کھٔژ علم واپس فراتہٕ پٮ۪ٹھٕ امام حسینس توٚر فِکرِ حضرت عباس چھُ وۄنۍ آب ہٮ۪تھ واپس یِوان علم چھُ واپس یِوان خیمہٕ گاہ کُن مگر عزادارو اکہِ لٹہِ حظ گٔے علم جُکِتھ کیاہ اوس گوٚمُت علم حظ علم جھکے امام حسین سن دل ڈوبیو عباس کیا دلیل عباس سن اکھ بازو اوس جدا گوٚمُت مگر حضرت عباسن روٚٹ تٔمِس بازوس منٛز علم گٔے بیٚیہِ بلند امام حسینن ترٲو بیٚیہِ نظر علمہِ کُن نہ عباس چھُ وُنہِ زندے مگر عزادارو دوٚیمہِ لٹہِ تہِ جھُکے علم کیٛاہ حظ اوس گوٚمُت دوٚیِم بازو تہِ اوس جدا گوٚمُت مگر حضرت عباس دندانہِ مُبارکن منٛز علم رٹان بیٚیہِ گٔے علم کھڑا مگر ترٛیٚیمہِ لٹہِ ییٚمہِ ساتن علم جھُکے امام حسین دٔچھِنۍ کھووُرۍ وٕچھان علم چھنہٕ بلند گژھان امام حسین نیران حضرت عباسس ژھانڈنہٕ خٲطرٕ حضرت عباسس ژھانڈنہٕ خٲطرٕ مگر کِتھ پٲٹھۍ درٛاو امام حسین کِتھ پٲٹھۍ درٛاو امام حسین راوی دپان جزاک اللہ اللہ تعالیٰ تھٲینو یہِ ماتم قبوٗل حضرت زہرا سلام اللہ علیہ روٗزِو رٲضی اللہ تعالیٰ مہ بدناونو کُنہِ غمس منٛز ماسہِ ہوے غمِ اہل بیت یہِ تُہُنٛد عٲشہِ روٗزِن قبوٗل بس مسٲیِل بوزنُک چھُ یِہوے اکھ طریٖقہٕ بڑِ بڑِ ودُن مگر آرام سان بِہُن بڑِ بڑِ ودُن یہِ ودُن گژھِ تیوٗتاہ بڑِ آسُن فرشتہٕ گژھن ونٕنۍ یِم ودن وٲلۍ کٔمِس ودان بس راوی ونان ییٚمہِ ساتن حضرت عباسس ژھانڈنہٕ درٛاو نا امام حسین راوی دپان مےٚ ہسا وُچھ امام حسین ہسا اوس پننِس بٲیِس درٛامُت ژھانڈنہٕ خٲطرٕ مگر کِتھ پٲٹھۍ دۄنوے اتھٕ ٲسِم تھٲمٕتۍ پننِس کمرس پٮ۪ٹھ پٔزۍ اوس جُکان زن تہِ رُکوٗوس منٛز اوس وسان پتہٕ ییٚمہِ ساتن تھوٚد اوس وۄتھان پتہٕ اوس ونان الان انکسر ظہری وقلت حیلتی اے عباس چانہِ مرنہٕ سۭتۍ گوٚوم کمر کام وۄنۍ نہ ہسا دِم نہٕ زانٛہہ اے عباس کتھ جایہِ چھُکھ پیوٚمُت بہٕ یِمے چٲنِس
रो तन्हा वदानुस पहलवान बायो समरगन कुने थोस आवास İmam Hüseyin kırık cüda ya sabır mazlumi Kerbelas o sıfahara
वतन वाले में से अख फरियाद वन मगर मे पे अख जवान याद दिवस मस अख जवान जाहिर हो बीमार से जेर इलाज ऐ परवदिगार एमसी हजरत अब्बास सुनची वास्ते खुदाया तम सिंस दादस कर दवा परवदिगार सेहत कामिल करोस अता यम ति बीमार शियत मजलिस मस बीमार दार यमो इल्तिमास कुन परवदिगार तिमन बख्श शिफा परवदिगार मसरूर साहब था साई था मौजूद यम ति आलमी दीन कशीर मस परवदिगार तिहुन साई था मौजूद साहिब नजरस कर नियाज कबूल ऐ खुदाई कोई मालिस कोई करो बजा ताबा कोई मार आसान यमन बजान सरमस यमन आसान सर बोन कुन वली दियो हजरत अब्बास اللهم صل على محمد وعلى محمد اللهم ربنا تقبل منا انك انت السميع العليم اللهم احينا حياه محمد وعلى محمد وامتنا وممات محمد وعلى محمد ولا تفرق بيننا وبين محمد وعلى محمد اللهم ارزقنا معرفه محمد وعلى محمد اللهم ارزقنا موده محمد وعلى محمد اللهم ارزقنا ولايه محمد وعلى محمد اللهم ارزقنا شفاعه محمد وعلى محمد اللهم ارزقنا شفاعة محمد وعلى محمد اللهم ارزقنا زيارة محمد وعلى محمد اللهم ارزقنا زيارة حج بيتك الحرام اللهم ارزقنا زيارة قبر نبيك اللهم ارزقنا زيارة قبور المعصومين اللهم انصر الإسلام وأهله واخذل الكفر وأهله اللهم انصر من نصر الدين واخذل من خذل الدين اللهم اشف كل مريض ومريضة اللهم اشف مرضى وبدائنا اللهم اشف مرضى قلوبنا اللهم اشف مرضى صدورنا ولا تسلط علينا من لا يرحمنا ولا تسلط علينا بذنوبنا من لا يرحمنا اللهم اقض حوائجنا اللهم اقض حوائج الحاضرين اللهم زواج السائلين اللهم زواج المتوسلين اللهم زواج من مسانا بدعاء اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات اللهم انصر وعي القائدين اللهم انصر وعي القائدين الخامنئين اللهم اجل صاحب الزمان ارواح المؤمنين والمؤمنات بالخصوص ارواح
صاحب نظر صواب الفاتحة.